اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ class fifth primary, subject Kashmiri. Topic کیٛاہ سا پرو أسۍ کشتواڑ کِس بارس منٛز آز، یعنی کشتواڑ کِس علاقہٕ کُس کتٮ۪تھ چھُ، یعنی شمال، جنوب، مشرق تہٕ مغرب، یِم ہسا چھِ ژور طرف، یِم ہسا یتھ ونان چھِ انگلش پٲٹھۍ تہِ، یعنی east, west, north and south۔ لہذا کٔرِتھ یہِ ہسا چھُ أسۍ شمال جنوب چھُ کٲشِر پٲٹھۍ، اردو پٲٹھۍ تہِ شمال جنوب، مشرق تہٕ مغرب، یِم ہسا چھِ ژور سایڈ، یعنی سرے، بال، سنسکرت، مقدس، حال، آب و ہوا، یعنی کشتواڑُک آب و ہوا کیُتھ چھُ، اَمہِ کِس بارس منٛز پرو أسۍ آز۔ یعنی 1 مارٕچ 2004 عیسوی۔ یہِ ہسا چھُ لیوٗکھمُت 1 مارٕچ 2004 عیسویَس منٛز میٲنۍ ٹٲٹھۍ بیٚنہِ جگری آداب۔ یہِ چھُ لیکھان پننہِ بیٚنہِ جگرِ سلام، یعنی بیٚیہِ ہسا چھُ لیکھان چِٹھۍ۔ کیٛاہ چھُس وَنان؟ آز وٲژٕم چٲنۍ چِٹھۍ، مےٚ ہسا وٲژ چٲنۍ چِٹھۍ۔ سارے کامہِ ترٛٲوِتھ بیٖٹھٕس ژےٚ جواب لیکھنہِ۔ یُس یہِ چٲنۍ چِٹھۍ وٲژ، بہٕ ہسا لیکھے، سارے کامہِ ہسا ترٛایَم أتتھٕے تہٕ بیٖٹھٕس ہسا چانہِ چِٹھِ جواب لیکھنہِ۔ ژےٚ چھُے نا کشتواڑ زاننُک سخ شوق، ژےٚ چھُے یہِ کشتواڑ وٕچھنُک سخ شوق، تَتھ گوٚو یور یُن، ژےٚ ہسا گوٚو پانہٕ یور یُن کشتواڑ وٕچھنہِ تہٕ سورُے پانہٕ وٕچھُن، پنٛنیو أچھو، پنٛنیو چشمو وٕچھ سا ژٕ یہِ کشتواڑ۔ تام بوز، بہٕ وَنَے کشتواڑ کَتہِ تہٕ کیُتھ چھُ۔ بہٕ ہسا لیکھے یَتھ چِٹھِ منٛز کشتواڑ کیُتھ چھُ تہٕ کَتہِ چھُ، یہِ کَتھ جایہِ چھُ واقع۔ کشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ یُس یہِ کشتواڑ چھُ، یہِ ہسا چھُ اکھ پہٲڑی علاقہٕ۔ اَتٮ۪تھ چھُ پہاڑٕے پہاڑ۔ یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی۔ یِتھ پٲٹھۍ کٔشیٖرِ وادی چھُ، وادی کشمیٖر چھُ، اَتھ چھِ ژۄشوَے طرفہٕ پہاڑٕے پہاڑ، بالٲیی علاقہٕ، یعنی بالٕے بال، مگر لۄکٕٹ وادی۔ مگر یہِ ہسا چھُ یہِ یِتھ پٲٹھۍ کٔشیٖر چھِ، یِتھَے پٲٹھۍ ہسا چھُ کشتواڑ تہِ اکھ لۄکٕٹ وادی، بیٚیہِ ہسا چھُ اکھ سرے اکھ، بازر اکھ اَتہِ۔ شُمال کِنۍ چھَس کٔشیٖر، یُس شُمال کہِ طرفہٕ ہسا چھُس کٔشیٖر، جنوٗب کِنۍ چھَس بدرواہ، جنوٗب کہِ طرفہٕ ہسا چھُس بدرواہ، مشرق کِنۍ چھُس ژٔنٛدٕر باغہ تہٕ مغرب کِنۍ چھُس رامبند۔ یُس مشرق چھُ، یَپٲرۍ اختاب چھُ کھسان، اَمہِ کِنۍ ہسا چھُ ژٔنٛدٕر باغہ، تہٕ یَپٲرۍ لوسان چھُ اختاب، تَتھ چھِ وَنان یعنی رامبند۔ تَپٲرۍ ہسا چھُس مشرق مغرب کہِ طرفہٕ رامبند۔ کشتواڑ چھُ اکھ سرے۔ یہِ ہسا چھُ اکھ لۄکُٹ مۄکُٹ بازر، یعنی جوٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖل دوٗر۔ یہِ ہسا چھُ جوٚمہِ پٮ۪ٹھ 129 میٖل دوٗر۔ اَتہِ چھُ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ ؤلِتھ۔ باقٕے وسلام، آز پرو یُتُے، پگاہ کرو أسۍ انشاءاللہ بیٚیہِ یہِ ہسا یہِ زاننٕچ کوٗشِش کشتواڑ کِس بارس۔